السلام علیکم دوستو، امید ہے کہ آپ سب ٹھیک ہوں گے، کافی اچھے سے ہوں گے۔ دوستو، سب سے پہلے آپ یہ ویڈیو کلپ دیکھو، اس کے بعد ہم آگے بات کرتے ہیں۔ أسۍ حظ آے راتھ یوٚت، راتھ 9 بجے آے أسۍ یوٚت۔ اَسہِ حظ لیکھۍ ڈاکٹرن نیلوفرن ٹیسٹ، اَسہِ حظ کٔرۍ سٲری ٹیسٹ، تٔمۍ لیٖچھ ریٖل، اَسہِ حظ کٔر ریٖل۔ دوٚپُن، أمِس چھُ سیٖزر کَرُن، أمِس چھُ واریاہ کٲلۍ بَچہٕ۔ اَسہِ حظ دوٚپ، ٹھیٖک چھُ۔ دوٚپُن، پگاہ 9:30 وٲتۍزیو یوٚت، بہٕ کَرٕ آپریشن۔ یہِ حظ وٕنکیٚنَے اَسہِ یوٚت یہِ، یِم وٕچھ بیڈَس پٮ۪ٹھ کھٲلِن، دوٚپُن، أمِس چھُ ٹھیٖک بَچہٕ، ژٲنِن آپریشن وارڈ۔ تورٕ ییٚلہِ درٛاے، دوٚپُن، نیٖرِو گۄڈٕ أنِو پَلو، تُہۍ پَلو تھٲیزیو تیار۔ اَسہِ حظ أنۍ پَلو تہِ۔ وۄنۍ گوٚو اوٚڑ گھنٹہٕ، أڑۍ گھنٹہٕ بعد چھِ یِم وَنان، بَچَس گٔے 4 دۄہ موٗدمٕتِس۔ أسۍ حظ چھِ اِنصاف منٛگان، باقٕے چھِنہٕ أسۍ کِہیٖنۍ منٛگان۔ اَسہِ دِیِن بَچَس بدلہٕ بَچہٕ۔ پَگاہ گژھِ نہٕ بیٚیِس سۭتۍ گژھُن یہِ مسلہٕ کینٛہہ۔ اَسہِ حظ ووت 9 رٮ۪تھ أمِس ژٕے یِوان، اَسہِ حظ چھِ ستھ ریٖلہٕ کَرِمَژٕ أمۍ پرٛیوَٹ۔ 9 رٮ۪تَن کۭژاہ ریٖلہٕ کَرِ اَسہِ؟ راتھ دۄہَس، راتھ حظ گٔے 5:30 یوتہِ۔ دوٚپُن، یورٕ گٔژھِتھ دیٖزیوس بَتہٕ، أمِس چھُ بِلکُل ٹھیٖک بَچہٕ، أمِس چھُ دَوان اورٕ یورٕ بَچہٕ۔ وٕنکیٚن حظ دوٚپُن 4 دۄہ، وٕنکیٚن چھُ بَچَس یہِ ہَن سٲرٕے ؤژھمٕژ تھوٚد۔ سُہ چھُ باقٕے، سُہ چھُ پوٗرٕ زخمی، تُہۍ وٕچھِو پانہٕ تہِ، سُہ چھا زخمی بَچہٕ کِنہٕ نہٕ؟ وۄنۍ چھِ أسۍ بَچَس تہِ دِوان تِم کینٛہہ۔ أسۍ چھِ اِنصاف منٛگان۔ أمِس یِیِن کٔڑِس سزا دِنہٕ، بیٚیِس سۭتۍ گژھِ نہٕ گژھُن دُبارٕ یہِ کینٛہہ۔ یِم أمِس سۭتۍ چھِ، یِم وٕنکیٚن سپورٹ کران، وٕنکیٚن چھِ ییٚتٮ۪ن تحصیلدار صٲب، وٕنکیٚن چھِ SHO صٲب، یِم ہسا گژھن اَتھ تحقیٖقات کرٕنۍ۔ أسۍ چھِ غریٖب۔ دوستو، آپ نے ویڈیو کلپ دیکھی ہوگی، آپ کی کیا رائے ہے اس کے ریلیٹڈ، کمنٹس میں ضرور بتائیں۔ چلو دوستو، ملتے ہیں کسی نئی ویڈیو میں، تب تک کے لیے اپنا خیال رکھیے گا، اللہ حافظ۔